یہِ جاے ٲسِم نہٕ زیادٕ لایِک کران کینٛہہ، یہِ جاے ٲسِم نہٕ زیادٕ پسنٛد کران کینٛہہ۔ ییٚلہِ وۄنۍ جایو منٛز جاے چھے پسنٛد کرنی، تیٚلہِ ٲسۍزٮ۪ن کران مسجد پاک۔ بوز وۄنۍ، ییٚلہِ وۄنۍ یہِ ژےٚ ژوٚلُے نہٕ یہِ کلمہٕ نیٖرِتھ اتھ بازرس منٛز، مگر بیٛاکھ رہبریا کرے، یُتھُے بازرس منٛز یہِ کلمہٕ ورد کرُن۔ ییٚلہِ گٔنٛزراوان گٔنٛزراوان ییٖتہِ لٹہِ پرٮ۪کھ، حضورو فرموو، "كتب الله له ألف ألف حسنة۔" تۄہہِ نہٕ توٚر فِکرِ؟ "كتب الله له ألف ألف حسنة۔" ساس بزے نیکی چھے گژھان نامے اعمالس منٛز درج۔ ساس بزے۔ ییٚلہِ یہِ کلمہٕ پران پران اتھ بازرس پھیرٮ۪کھ، مگر یُتُے ہوت نہٕ کینٛہہ، "ومحى عنه ألف ألف سيئة۔" حضورو فرموو، ساس بدی گۄناہ چھِ یی پران پران مٹاونہٕ یِوان۔ یہِ ما سہل؟ أمِس ساس بٔدۍ گۄناہ مِٹن۔ مردی چھِ تتھٮ۪ن ذِکِر کرٕنۍ، ییٚتھٮ۪ن سٲری آسن کارس منٛز محو۔ مردی چھِ تتھٮ۪ن ذِکِر کرٕنۍ، ییٚتھٮ۪ن سٲری آسن تجارتس منٛز مصروف۔ مردی چھُ تتھٮ۪ن خۄدا یاد کرُن۔ مےٚ کُن چھُوا؟ مےٚ کُن چھُوا؟ مردی چھُ تتھٮ۪ن خۄدا یاد کرُن، ییٚتھٮ۪ن سٲری آسن محو، ییٚتھٮ۪ن سٲری آسن زیننس منٛز، ییٚتھٮ۪ن سٲری آسن کارس منٛز، اتھٮ۪ن خۄدا یاد کرُن۔ ساس بزے نیکی چھس لیکھنہٕ یِوان، ساس بدی گۄناہ چھس مٹاونہٕ یِوان۔ مگر فرمووُکھ، "وبنى له بيتا في الجنة۔" یہِ پران پران محنت چھنا؟ تُہۍ گٔیوٕ خبر کتھ اندس؟ وۄنۍ بہٕ اوسُس دپان شوق بڑِ تۄہہِ۔ یہِ پران پران، وَن یہِ۔ تۄہہِ ووٚنمَے زُو بڑِ وَن۔ یہِ پران پران، یہِ گژھِ میون جوان تہِ یہِ ذِکِر پران پران بازرس قدم ترٛاوُن۔ ژھۄپ، ژھۄپ، ژھۄپ۔ چشمہٕ بۄن۔ جاے چھِ بتر۔ اتہِ بچُن چھُ محال۔ اتہِ بچُن چھُ مُشکِل۔ ییٚلہِ وۄنۍ یہِ پران پران ژٕ مۄکلایکھ پٔرِتھ، ہۄپٲرۍ چھُ چانہِ خٲطرٕ گرٕ گژھان تیار، ہۄپٲرۍ چھُ چانہِ خٲطرٕ محلہٕ گژھان تیار۔ مےٚ دوٚپ، مےٚ زُو ووٚنمَے ٹاٹھہِ نبی، دوٚپُن، اتھے چھے موٚزوٗرۍ أتھی نقدس منٛزٕے۔ ژےٚ ما چھے پتہ ژٕ کُس چھُن یاد کران؟ ژےٚ ما چھے پتہ چانہِ چاٹہِ کٕم کلمات چھِ نیران؟ ژےٚ ما چھے پتہ چانہِ زبانہِ پٮ۪ٹھ کٕم کلمات چھِ وٕنکیٚنس نیران؟ یِمن کلماتن چھے ژےٚ پتہ، پکان تہِ چھُکھ مگر دِل چھُے یارس کُن۔ پکان چھُکھ مگر زبان چھے آوُر أتھۍ ذِکرِ کُن۔ اتھ دِمہوے نقدس منٛزٕے موٚزوٗرۍ۔ وۄنۍ ییٚلہِ ییٚتہِ نیرکھ، وۄنۍ ییٚلہِ ییٚتہِ فٲنی دُنیا منٛز نیرکھ، نیرنہٕ تہِ چھُے نیرنُے، مگر ژےٚ چھے پتہ تھکھ کتھ جایہِ چھُے کڑُن۔ ژےٚ چھے پتہ ژےٚ کتھ مسکنس منٛز چھُے بِہُن۔ ژےٚ چھے پتہ ژےٚ کتھ جایہِ منٛز چھُے بِہُن۔ یہِ دِژمَے ہوٚت موٚزوٗرۍ، ییٚتہِ سٲری دُنیا سۭتۍ رٔلِتھ ٲسۍ۔ یہِ دِژمَے تَتھ موٚزوٗرۍ، ییٚتہِ سٲری کار کران ٲسۍ۔ یہِ دِژمَے تَتھ موٚزوٗرۍ، ییٚتہِ سٲری دُنیا یاد کران ٲسۍ۔ یہِ دِژمَے تَتھ موٚزوٗرۍ، ییٚتہِ نہٕ خۄدا یادٕے اوس۔ ژٕے چھُکھ نا تِمو منٛز اکھ خانہٕ مولا، یُس تَتٮ۪ن تہِ خۄدایَس یاد اوس کران، یُس تَتٮ۪ن تہِ خۄدایَس یاد اوس کران۔ اور أتھۍ یادس دیُتمے، اتھ دِمے موٚزوٗرۍ أتھی، وبنى له بيتا في الجنة۔ گژھ یِم کلمات پران پران زین تہٕ وۄنۍ اتھ جنتس منٛز گرٕ۔ چانہِ خٲطرٕ چھُ گرٕ گژھان تیار، مگر سُہ چھُے گژھان سیٚدِ سیوٚد جنتس منٛز۔ تَل سا یُکُن وٕچھ۔ تُہۍ شۄنٛگوٕ؟ یہِ گوٚو نہٕ بوزُن، نہ لگیا۔ یہِ کتہِ گٔے دار؟ اتھ چھِنہٕ ونان بوزُن۔ یہِ گوٚو کنن سۄکھا۔ یِم کلمات پران پران چھا وۄنۍ فٲیدَے؟ ہاں؟ ییٚتہِ ژٕ ونان چھُکھ پروردگار عالمینس، رۄبا مےٚ کر تہٕ گۄناہ معاف، مولا مےٚ کر تہٕ خطا معاف، مولا بہٕ چھُس گۄناہ گار، مگر تتہِ چھُے رحمتُک نبی دپان مےٚ دِژامے نسخہٕ، یی پران پران ژےٚ وٕچھ ژےٚ کۭتیاہ گۄناہ گژھی نہٕ معاف۔ ژےٚ نے وننُک ضرورت اوسُے، ژٕ کٔرزِہن سُہ اکھ خدا یاد۔ اَسا ژٕ پٔرزِ تِم کلمات یِم مےٚ ونیاوٕے۔ اَسا ژٕ کٔرزِ تِمن کلماتن ورد یِم مےٚ ونیاوٕے۔ ژٕ وٕچھ ساسہٕ بدی گۄناہ گژھی نی معاف، ساسہٕ بزے نیکی یی ہینے لیکھنہٕ۔ وبنى له بيتا في الجنة۔ تنگ ما گٔیوٕ؟ مشکل ما گوٚو؟ ہاں؟ ژیر ما گوٚو؟ یہِ کُن حضرت حٲج صٲبن کُن تہِ چھُس توجہ یژھان۔ بس ییٚتہِ حٲج صٲب میانہِ کلٕکۍ تاج، الحمدللہ مےٚ ریسپیکٹ، مگر ہنا وۄنۍ دِل کٲنٛسہِ ہُنٛد دُکھاوُن، یہِ چھُنہٕ ٹھیٖک گژھان۔ مےٚ کُن چھُوا؟ یِتھے رژھ کھنٛڈ، یہِ آسن وۄنۍ محنت کٔرمٕژ، یہِ آسن وۄنۍ کِتاب پھِرمٕژ، مگر پتہٕ گوٚژھ اتھ کانٛہہ اورٕ رٹن وولا تہِ آسُن۔ چھُنہ؟ وۄنۍ ییٚلہِ پانس رٹکھ، پانس نِش یوت تھٲیزِ نہٕ کینٛہہ، کم از کم توتہِ پننِس عیالس تہِ دیٖزِ۔ ہاں؟ مگر ییٚتہِ رحمتُک نبی یہِ فرماوان، تتہِ فرماوان پروردگار پانے۔ تتہِ ونان ذاتِ پاکہِ حضرت اللہ جل شانہ پانے۔ مےٚ دوٚپمس، خدایا، یِمن کرن والٮ۪ن کیٛاہ دِیہِ؟ یِمن چھُ تتھ تھوٚمُت کینٛہہ؟ یِمے چھِ تہجد وقنی وۄتھان، یِمے تمے ساتہٕ قرآن مٕژراوان، یِمن چھُ تتھ تھوٚمُت کینٛہہ؟ یہِ کُن حضرت، یہِ کُن حضرت، یہِ کُن۔ موٚدُر چھُ واللہ، موٚدُر، موٚدُر۔ صوت الاولیاء چھُ یی۔ نہ حض، یِمے کالچن آسان پتہٕ ژیر تامتھ پران، یِمن چھُ تتھ تھوٚمُت کینٛہہ؟ یِمن کیٛاہ دِکھ؟ یِمے صُبحن آفتاب کھٔسِتھ پتہٕ مسجد منٛز نیران، توٚتامتھ آسان چٲنِس یادس منٛز، یِمن چھُ تتھ تھوٚمُت کینٛہہ؟ یِمے بازٕرۍ پکان تہٕ مگر ژےٚ کران یاد۔ یِمے تنہٲیی منٛز آسان تہٕ مگر ژےٚ کران یاد۔ یِمے خلوتس منٛز آسان تہٕ مگر ژےٚ کران یاد۔ مےٚ دوٚپمس، رۄبا، یِمن چھُ تتھ تھوٚمُت کینٛہہ؟ دوٚپُن، وَن تکھ، مےٚ چھُو نا انعام تھوٚمُت؟ اسا یِمن گوٚژھ کانٛہہ ونن وول آسُن، مےٚ تھوٚومو انعام۔ یہِ 1400 ؤلین ہُنٛد تحفہٕ چھُکھ پران اوراد، اتھ دِمے نا انعام۔ صُبحٲے صُبحٲے چھُکھ یہِ اسماءِ حسنیٰ پران، اتھ دِمے نا انعام۔ لا الہ الا اللہ چھُکھ کثرت سان پران، اتھ دِمے نا انعام۔ تٔمِس رحمت کِس نبیَس چھُکھ درود پران کثرت سان، تتھ دِمے نا انعام۔ صُبحن چھُکھ سُلہِ ؤتھِتھ استغفار پران، تتھ دِمے نا انعام۔ چٲنۍ گٔے مزدوٗری تہٕ میٲنۍ گٔے موزوٗرۍ۔ ہاں؟ سُے موزوٗر گژھان مٲلِکس خۄش، یُس کرن وول آسان۔ حضرت، مےٚ کُن چھو؟ آیہِ ووٚنٛد جگر، یی چھُ صوت الاولیاء۔ ہاں؟ مےٚ دوٚپُس، پروردگارا، وۄنۍ کِتھ پٲٹھۍ کرَتھ بہٕ یاد؟ ہاں؟ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ بڑٕ بہتریٖن رُت حدیث پاک واللہ۔ سبحان اللہ، سبحان اللہ۔ اذكروني يا معشر العباد۔ بوٗزوا؟ بوٗزوا؟ لیکھِتھ تہِ اوٚنُم۔ ہاں؟ اذكروني يا معشر العباد۔ معشر العباد۔ ہتا میانیو بندو، ہتا میانیو بندو، میٲنۍ حض چھِ بندٕ۔ بہٕ چھُسو دپان، مےٚ کٔرۍتو یاد۔ اتٮ۪ن چھُ بڑٕ مۄدُر تہٕ میوٗٹھ لفظ، ییٚلہِ فِکرِ ترِ۔ بہٕ دوٚپمَس، خۄدایا، کِتھ پٲٹھۍ کرکھ یاد؟ نماز تہِ چھُس پران، أتھۍ منٛز کرتھا یاد، درود تہِ چھُس پران، أتھۍ منٛز کرتھا یاد، ذِکِر چھُس کران، أتھۍ منٛز کرتھا یاد، روزٕ چھُس دران، یِتھے پٲٹھۍ کرتھا یاد۔ رب العالمین دپان، بوز وۄنۍ کِتھ پٲٹھۍ کرکھ مےٚ یاد؟ ییٚلہِ ژٕ مےٚ اورٕ یاد کرکھ، بہٕ تہِ کرتھ یورٕ یاد۔ مگر مےٚ دوٚپمَس، خۄدایا، یاد کِتھ پٲٹھۍ کرکھ؟ یہِ وَنتَم کرکھ کِتھ پٲٹھۍ یاد؟ مےٚ کُن چھُ؟ میانیو جوانو، تِتھے پٲٹھۍ کٔرۍزٮ۪ن جوٲنی منٛز یاد۔ رب العالمین دپان، یا معشر العباد بطاعتی۔ لفظ چھُ یِہوٚے۔ بطاعتی، مےٚ کرتم یاد، مگر فرما بردٲری کران کران۔ ییٚلہِ مےٚ یاد کٔرِکھ، ہر وقتہٕ ٲسۍ میٲنۍ اطاعت کران، اطاعت کران کران کر تہٕ مےٚ یاد۔ فرما بردٲری کران کران کر تہٕ مےٚ یاد۔ تُہۍ چھِو حض مےٚ کُن؟ یِتھے پنُن روے تھٲیِو مےٚ کُن، بہٕ تہِ گژھٕ خۄش، بہٕ تہِ گژھٕ خۄش، بہٕ تہِ گژھٕ خۄش۔ اللہ۔ ہاں؟ اطاعت کران کران کر تہٕ مےٚ یاد۔ تھاو تہٕ مےٚ ہر وقتہٕ، ہر وقتہٕ، ہر ساتہٕ تھاو تہٕ مےٚ۔ مےٚ دوٚپمَس، خۄدایا، ییٚلہِ وۄنۍ بہٕ رٲضۍ تھاوَتھ ہر وقتہٕ، ژٕ کیٛاہ دِیہَم؟ یُس قدم تُلکھ، تتھ قدمس پٮ۪ٹھ گژھے بہٕ رٲضۍ آسُن۔ خلوتس منٛز آسکھ تہٕ مگر بہٕ گژھے رٲضۍ آسُن، جلوتس منٛز آسکھ تہٕ بہٕ گژھے رٲضۍ آسُن، جوٲنی منٛز آسکھ تہٕ بہٕ گژھے رٲضۍ آسُن، بُجرس منٛز آسکھ تہٕ بہٕ گژھے رٲضۍ آسُن، ہر شاہس پٮ۪ٹھ گژھے بہٕ رٲضۍ آسُن۔ اتھ کیٛاہ دِمے وۄنۍ واپس؟ تُہۍ چھِوا مےٚ کُن؟ اتھ کیٛاہ دِمے وۄنۍ واپس؟ ناراض کران کران یُتھ نہٕ مےٚ یاد کرکھ، بلکہِ نیکی کران کران کٔرزٮ۪م یاد۔ اطاعت کران کران کٔرزٮ۪م یاد۔ مےٚ دوٚپمَس، خۄدایا، اتھ کیٛاہ دِیہم معاوضہٕ؟ رب العالمین دپان، اذکرکم بمغفرتی۔ یہِ کُن ہسا؟ اذکرکم بمغفرتی۔ گژھ وۄنۍ، مےٚ تہِ کوٚرمَکھ یاد۔ چھَس نہٕ کُنہِ ساتہٕ۔ ہر وقتہٕ تھوٚو چھَس رٲضۍ۔ مےٚ کُن چھِوا سٲری؟ زُو وندا یہِ کُن وٕچھ۔ آخر اَسہِ اَنہ وَنَے بیٚیہِ۔ واہ۔ یہِ اوسُس پران اوترٕ پننِس مسجد پاکس منٛز، مگر ییٚتٮ۪ن آیم ضروٗری کتھ أتھۍ۔ دپان ییٚلہِ یہِ کرن وول، أمِس نہ أتھۍ سۭتی لایا، أتھۍ سۭتی، أتھۍ ذِکرِ منٛز فنا، أتھۍ ذِکرِ منٛز محو، أتھۍ ذِکرِ منٛز۔ دپان، ییٚلہِ أمِس عاشقس چھُنہ وقتِ ٲخر یِوان۔ کیٛاہ؟ پرِ وَن؟ أسۍ چھِنہ وٕچھان۔ نیرنُک وقت ییٚلہِ أمِس یِوان چھُ۔ وارٕ حض بوٗزِو۔ واللہ۔ پتہٕ کٔرۍزیو پانے فٲصلہٕ۔ اور ییٚلہِ ملک الموت عزرائیل علیہ السلام چھُ اژان، فرمووُکھ، اَندِ یَتھ پیشٲنی پٮ۪ٹھ چھُ آسان کلمہٕ لیکھِتھ۔ وارٕ بوٗزِو، یہِ لگِوٕ بکار۔ حضرت، پیشٲنی پٮ۪ٹھ آسان کلمہٕ لیکھِتھ۔ ہُمِس چھُنہ ذِکرِ سۭتۍ، ہُمِس چھُ سکوٗن ذِکرِ منٛز، ہُمِس چھُ آرام ذِکرِ منٛز، ہُمِس چھُ قرار ذِکرِ منٛز۔ أمِس چھِ یِوان وننہٕ، ژےٚ چھے پتہ ژٕ کٔمِس چھُکھ وٕنکیٚنس روح قبض کران؟ أمِس اوسُے نہٕ اَمہِ ورٲے وارٕے۔ أمِس چھُ وۄنۍ نیرنہٕ تہِ نیرُن۔ یہِ نیرِ۔ أمۍ سُنٛد دفتر گژھِ وۄنۍ کلوز۔ أمۍ سُنٛد نامہ اعمال گژھِ وۄنۍ بنٛد۔ مگر وۄنۍ دیٖزٮ۪س ٲخرس یہِ تہِ پرنہٕ۔ ٲخرس دیٖزٮ۪س وۄنۍ یہِ تہِ پرنہٕ۔ یہِ گژھِ یی پران پران نیرُن، مگر یوٚتامَتھ نہٕ یہِ پوٗرٕ کلمہٕ مۄکلایی پٔرِتھ، توٚتامَتھ دِتھ نہٕ روح قبض کرِہَس۔ یہِ کُن وٕچھ سا میانہِ جوانا۔ حال گژھِ یی پران پران نیرُن، مگر ییٚلہِ یہِ پرِ لا الہ الا اللہ محمد رسول اللہ، یہِ چھُ تٔمِسٕے پتہ۔ أمِس نہٕ ذِکرِ ورٲے قرارٕے اوس یِوان۔ أمِس نہٕ ذِکرِ ورٲے سکوٗنٕے اوس یِوان۔ أمِس نہٕ ذِکرِ ورٲے آرامٕے اوس یِوان۔ أمِس نہٕ ذِکرِ ورٲے باخۄدا چینٕے اوس یِوان۔ لیکن ییٚلہِ یہِ واتہِ محمد رسول اللہ، رسول اللہ کِس اللہس پٮ۪ٹھ یُتھُے واتہِ، أمِس کٔرۍزٮ۪م تَمے وقتہٕ روح قبض۔ أمِس کٔرۍزٮ۪م تَمے وقتہٕ روح قبض۔ یپٲرۍ فرماوان یہِ، ہُپٲرۍ کیٛاہ فرماوان؟ ییٚمِس ٲخرس، أسۍ تہِ چھِنا ونان؟ ؤنِو سٲری۔ ییٚلہِ نیٖزٮ۪م، تیٚلہِ نیٖزٮ۪م، پٔتمہِ آن تھٲیزٮ۪م بر زبان۔ یہِ کُن ہسا ہے، پٔتمہِ آن تھٲیزٮ۪م۔ ہا، یہِ چھُکھ وننٕے یوت، مگر کران ما چھُکھ؟ یُتھُے یہِ محمد رسول اللہ کِس اللہس پٮ۪ٹھ واتہِ، روح گژھٮ۪س قبض گژھُن، کیازِ کلمہٕ مۄکلووُن سورُے پٔرِتھ۔ کلمس کٔرنَے تعلیٖم۔ مگر زُو وندے رحمت کِس نبی سُنٛد فرمان کیٛاہ چھُ؟ ییٚمِس ٲخرس درٛاو، ییٚمِس ٲخرس درٛاو لا الہ الا اللہ دخل الجنہ۔ پرن وٲلِس چھِ پتہ مےٚ کیٛاہ چھُ پرُن۔ پرن وٲلِس چھِ پتہ بہٕ کیٛاہ اوسُس پران۔ تُہۍ ما گٔیوٕ تنگ؟ مُشکِل ما گوٚو؟ پرن وول، پرن وول۔ یُکنُے وٕچھِو انشاءاللہ، أسۍ کرو 5 بجہِ انشاءاللہ اذان ادا، تُہۍ تہِ کرہو نہٕ بور کینٛہہ۔ مےٚ چھا یِمن 5 منٹن اجازت چھا مےٚ؟ نہ، ییٚلہِ مےٚ تُہُنٛد اجازت آسہِ۔ ؤنِو حض سٲری، مگر اَکہِ لَٹہِ مٕژرٲیتو پنٕنۍ یِم اَتھٕ، یِم کٔرۍتو روبرو قبلس کُن۔ اکھ دروٗدا پرہاو تٔمِس حیات النبیَس، اکھ دروٗدا پرہاو، مگر دِل و جان پٔرۍزیوس۔ صلی اللہ علیک یا مرحبا وسلم علیک یا مہربان گژھ بامن یا محمد، بہٕ وندٕ ہے سر قدمن۔ یا محمد۔ اللہ۔ یا رسول اللہ، وسلم علیک یا۔ تیٚلہِ ووٚن دِلم ربا حقیٖقت شاد گرداں، مجازس کُن چھِ لیمن یا محمد۔ آباد تھٲینو، آباد تھٲینو مولا۔ اللہ علیک یا۔ آباد تھٲینو عیالس سان۔ وسلم علیک یا۔ دپُس ژٕنے رچھِ ہم پگاہ مےٚ روزِ ما۔ تَلہٕ حض کُس کُس وَنان سُہ کٔڑِو دِلہٕ، دِلہٕ کٔڑِو اکھ آلو، دِلہٕ کٔڑِو اکھ آلو۔ ژٕنے رچھِ ہم پگاہ مےٚ روزِ ما۔ بیٚیہِ وَنہٕ اَکہِ لَٹہِ آشنا ساتہِ حسن، ژٕنے رچھِ ہم پگاہ مےٚ۔ مےٚ کُس تَتہِ تارٕ تارٮ۪م یا محمد۔ اللہ۔ اللہ وسلم علیک یا۔ نظر یامت ژےٚ ترٛٲوتھ سۄرمہٕ چشم، ہُلے لٔج بادامن یا محمد۔ اللہ تعالیٰ کٔرِنو رحم تہٕ کرم۔ صلی اللہ علیک یا رسول اللہ۔ مرحبا۔ لم علیک یا۔ مگر ییٚلہِ أسۍ تہِ جمع گژھو، سٲری جمع گژھن، أسۍ حض چھِ ییٚتے ونان، خجل مت کر تہٕ للہ عاشقن ما، تتے ییٚتہِ سٲری سمن یا محمد۔ اللہ۔ ساس بزنٕے سلام نَے حض یک بار، وعلیکم کٔرِو پھلن از گلزار۔ اللہ علیک یا رسول اللہ وسلم۔ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت، علماء اہل سنت۔ الحمدللہ۔ مےٚ چھا وُنہِ 5 منٹ انشاءاللہ؟ أسۍ صٲبس چھُس ونان، اجازت چھا مےٚ وُنہِ؟ دھیان دِتھ بوزو انشاءاللہ الرحمن۔ ہوٚتہِ چھُس خۄدایَن تہِ تھوٚمُت انعام۔ چھُنہ؟ رۄب سُنٛد انعام کوتاہ رُت انعام آسہِ۔ یہِ چھُنہ یورٕ کرن وول تہِ تیُتھُے؟ یہِ چھُنہ یورٕ کرن وول تہِ تیُتھُے؟ مےٚ دوٚپمَس، پروردگارا، دیٖہَس کینٛہہ۔ أمِس کیٛاہ دِیہِ؟ کرن وٲلِس کیٛاہ دِیَکھ؟ أمِس کرن وٲلِس کیٛاہ دِیَکھ؟ یی چھُس ونان، آے، از کیٛازِ نہٕ میون جوان سۄ ذِکِر کران؟ از کیٛازِ نہٕ سانٮ۪ن گرن منٛز سۄ ذِکِر؟ کاش یُتُے فِکرِ تری، اتھ ذِکرِ کیٛاہ انعام چھُ مےٚ رٹُن؟ اَمہِ انعامٕچ چھے لالٕچ، یُس کُنہِ جایہِ دِوان چھُے کانٛہہ حٲکِم، مگر خۄش چھُکھ گژھان ییٚلہِ مےٚ یہِ انعام چھُ میلان۔ اتھ چھُکھ یورٕ تِژھٕے محنت کران، پوٚز وَن واللہ چھُے۔ ییٚلہِ وۄنۍ انعام رٹن وول آسہِ سیدنا صدیق اکبر، ییٚلہِ وۄنۍ انعام رٹن وول آسہِ فاروق اعظم، ییٚلہِ وۄنۍ انعام رٹن وول آسہِ، پوٚز وَن، عثمان غنی، ییٚلہِ وۄنۍ انعام رٹن وول آسہِ شاہِ ولایت۔ مےٚ دوٚپ، خۄدایا، دِیَکھ کیٛاہ؟ دوٚپُن، ژےٚ ما چھے پتہ یِمن کیٛاہ چھُم تھوٚمُت تیار؟ أعد الله لهم مغفرة۔ یہِ چھُکھا کم کینٛہہ انعام؟ أتھۍ ذِکرِ چھِکھ معاوضہٕ دِوان، أتھۍ ذِکرِ چھِکھ دِوان موٚزوٗرۍ، أتھۍ ذِکرِ چھِکھ دِوان جزا۔ یہِ چھا کم کینٛہہ؟ تَلہٕ سا وُچھ، ییٚمِس خۄداے یورٕ دی مغفرت۔ ییٚمِس اللہ تعالیٰ دَپہِ، گژھ ژےٚ تہِ مغفرت۔ ییٚمِس رۄب دَپہِ قیامتٕکۍ دۄہ، گژھ ژےٚ تہِ مغفرت، گژھ ژےٚ تہِ مغفرت، گژھ ژےٚ تہِ مغفرت، گژھ۔ یہِ چھُے مغفرتُک انعام پانے دِوان پروردگار، مگر دِوان چھُے أتھۍ، ییٚلہِ ژٕ باخۄدا کیٛاہ لاگکھ کرُن؟ والذاكرين الله كثيرا والذاكرات۔ أتھۍ چھُے دِوان یہِ ذِکرِ، أتھۍ چھُے موٚزوٗرۍ دِوان۔ مگر یہِ دیُتنٕے خۄدایَن یہِ موٚزوٗرۍ، یہِ دیُتنٕے خۄدایَن یہِ انعام۔ یورٕ چھُے رحمتُک نبی فرماوان، إن الذين لا تزال ألسنتهم رطبة من ذكر الله۔ یہِ چھُس دِوان باخۄدا یہِ نُسخہٕ پننٮ۪ن جوانن۔ واے، تمہِ ساتہٕ چھُم پھیران، ییٚمہِ ساتہٕ میون جوان امہِ ذِکرِ نِش دوٗر۔ تمہِ ساتہٕ چھُم افسوٗس گژھان، ییٚمہِ ساتہٕ میٲنۍ موج بیٚنہِ امہِ ذِکرِ نِش دوٗر۔ أتھۍ ذِکرِ دِوان انعام جناب نبی اکرم۔ فرماوان، بے شک تِم، یِہٕنٛز زبان روٗز ہمیشہٕ تر۔ ہمیشہٕ، ہمیشہٕ۔ گژھ، تِمن قرآنن کر باخۄدا دیٖدار، تِم قرآن پھِرُکھ، یِم قرآن پھِرن پھِرن بُزرگو، اللہ، تِم ورق وٕچھ، تِم کۭتیاہ چھِ آمٕتۍ، یِم عٲرِف ٲسۍ پھِران، یِم بُزرگ ٲسۍ پھِران، پتہٕ ییٚلہِ تتھ قرآنس ٲسۍ تلاوت کران، صبحٕچہِ 10 تہِ آسہٕ بجان، مگر تلاوتہٕ نِش ٲسۍ نہٕ جُدا گژھان کینٛہہ۔ رٲژ ہُنٛد پٔہر اوس آسان، تلاوتہٕ نِش ٲسۍ نہٕ جُدا گژھان کینٛہہ، مگر تِمن گرن منٛز اوس تیُتھُے راج، تِمن گرن منٛز اوس تیُتھُے راج۔ حضورو فرموو، یِہٕنٛز زبان ہر وقتہٕ تر روٗز ذِکرِ ذاتِ پاکِ حضرتِ اللہ۔ اللہ۔ مگر ییٚلہِ یِہُنٛد صف گٔے جنتس، ییٚلہِ یِمن کوٚت نِیَن؟ بڑِ وَن، بڑِ وَن۔ ییٚلہِ یِمن آلو گژھِ، ؤتھِو، کوٚت چھُ گژھُن؟ اللہ، اللہ۔ یہِ گٔے رابعہ بصریہ۔ یۄس نہٕ جاے نمازِ پٮ۪ٹھ چھِ تھوٚدُے ؤژھمٕژ۔ اکھ شخصا فرماوُن، یہِ کُن چھُوا سٲری؟ اکھ شخصا فرماوُن، دپان، بہٕ ہسا گوس اکہِ ساتہٕ تتھ مسجد پاکس منٛز، یتھ مسجد پاکس منٛز امام اعظم صٲب چھِ کران عبادت۔ مےٚ دوٚپ، از وٕچھِ ہا بہٕ وقتہٕ کِس امام سٕنٛز عبادت۔ دۄہس درس، دۄہس درس، راتس عبادت۔ مگر افسوس، اسہِ نہٕ پانٛژن نٮ۪مازن سُمب فرصت۔ اسہِ نہٕ 10 دروٗدن سُمب فرصت۔ اسہِ نہٕ صُبحن أکِس رکوعس تلاوت کرنس سُمبتھ فرصت۔ اسہِ نہٕ صبحُک پٔتۍ اوراد فتحیہ پرنس سُمبتھ فرصت۔ دوٚپُن چھُنہ سلف، بہٕ تھاوٕ نظر، یہِ کیٛاہ کران؟ مگر یُس دۄہس لباس لٲگِتھ آسان، یہِ کران شامن چینج۔ مےٚ کُن چھُوا؟ عالمانہٕ لباس نٮ۪بر کڑان، گرٕ وٲتِتھ خۄفتن پران، اورٕ انان پتہٕ بدل لباس لٲگِتھ، اتے واتان تٔتھۍ مسجد پاکس منٛز، خلوتس منٛز۔ وٕچھ وۄنۍ کیُتھ مزٕ یِوان وۄنۍ ذِکرِ، خلوتس منٛز رکوع تہٕ سجوٗد، خلوتس منٛز قیام تہٕ قرات۔ واللہ وۄنۍ چھِ نہ جانے ہتہٕ بزے رکٲژ چھُ ادا کران رٲتۍ راتس، مگر ہُہ شخص وٕچھان تھلہِ تھلہِ أمِس۔ دپان اتے کران ریشے مبارکس تھپھ امام اعظم صٲب۔ راتس ہتہٕ بزے رکٲژ ادا کٔرِتھ۔ أمِس بے نمٲزِس کِتھ پٲٹھۍ آرام یِوان؟ یہِ بے نمٲزۍ کِتھ پٲٹھۍ یہِ اَسان؟ أمِس کُس چیٖز اَسناوان؟ ہُہ ہسا رٲتۍ راتس ییٖژ رکٲژ ادا کٔرِتھ تہِ یتھ ریشس تھپھ کران، ہُہ دپان، بہٕ چھُس وٕچھان۔ پتہٕ چھُ ودان امام اعظم صٲب، اوٚش چھُ وسان، پتہٕ ییٚلہِ یتھ تھپھ کران، اتے چھس کرٛٮ۪کھ ژلان نیٖرِتھ۔ یہِ ونان ہُہ شخص، دپان، بہٕ چھُس بوزان، یہِ ونان یِہے کتھ، یہِ کُنُے چھُوا؟ یہِ ونان یِہے کتھ، واللہ، دپان، خدایا! خدایا! اے مولا! ہُہ چھُ وٕچھان۔ سُہ آسہِ تیٚلہِ عجیٖب معاملہ، ییٚلہِ ژٕ مُجرِمس معاف کرکھ۔ اگر فکرِ توٚر، خدایا، تہِ چھا پوٚز ییٚلہِ ژٕ مُجرِمس معاف کرکھ؟ ندامت حض، عاجزی حض، انکسٲری حض۔ یہِ چھُ سُے، یہِ چھُ سُے امام۔ ووٚنمس ہا پنُن عیال۔ یہِ چھُ سُے، أمِس نِش ماجہِ اوٚن گوٚبُر۔ درسگاہ ترٛووُن۔ یہِ ہا لگہِ بکار میانیو جوانو۔ یتھ ٹی وی یس تھلہِ تھلہِ وٕچھان چھُکھ، مگر بہٕ چھُسے وٕنہِ تہِ مشورٕ دِوان، امہِ کھۄتہٕ بہتر چھُے اگر نٮ۪صٕف راتھ تہِ گژھی، گژھ پننہِ ماجہِ وٕچھ رویس۔ اگر نٮ۪صٕف راتھ تہِ گژھی، گژھ پننِس مٲلِس وٕچھ رویس۔ یہِ کیٛاہ گُدرووُے؟ یہِ کٔمۍ کوٚرُکھ یہِ تیار ژٕ ٹی وی وٕچھنہٕ خٲطرٕ، ناچ نغمہٕ وٕچھنہٕ خٲطرٕ؟ مےٚ دوٚپ، نٮ۪صٕف راتھے گٔیی، دوٚپُن، ماجہِ ہُنٛد روے چھُس وٕچھان۔ بہٕ چھَس دَپان، نٮ۪صٕف راتھے گٔیی، دَپان، مٲلۍ سُنٛد چھُس روے وٕچھان۔ بہٕ چھَس دَپان، مُبارک چھُے، اَوَے گوٚو یا وُنہِ دوٚر ژٕ چھُکھ ماجہِ ہِنٛدٮ۪ن تَلہٕ پَتٮ۪ن وٕچھان۔ ہوٚمۍ ماجہِ اوٚن یہِ پنُن اولاد۔ مگر سیٚز کتھا، یُتھُے اولاد، یُتھُے شاگرد یِوان، ہر کانٛہہ اُستاد بیہناوان برونٛٹھ کنہِ شاگردس، مگر امام اعظم صٲبنِس تقواہس گژھان قۄربان، یہِ بیہناوان أمِس گوٚبرِس پانس پٔتۍ کِنۍ۔ یہِ کُن ہسا؟ یہِ بیہناوان پٔتۍ کِنۍ۔ کتھِ منٛز نیرِ پانے کتھ، تی چھُس پننٮ۪ن جوانن ونان، درد کٔرتو پٲدٕ واللہ، شوق کٔرتو پٲدٕ واللہ، مت دوٗرتو امہِ دیٖنہٕ نِش، تیٚلہِ چھُو مُصیبتٕے یوت وٕچھِنۍ۔ مت دوٗرتو امہِ دیٖنہٕ نِش، تیٚلہِ چھُو نہ جانے غضبِ خۄدا وٕچھُن۔ دیٖنہٕ نِش مہ دوٗر، تیٚلہِ چھے تبٲہی تہٕ بربٲدی۔ ییٚلہِ بوزنُک موقعہٕ واتان، اُستاد دپان شاگردس، وۄتھ بوزناو، وۄتھ بوزناو۔ مگر حال چھُ یہِ، عجیٖب معاملہٕ چھُ یہِ، ینہٕ بچہِ آو، تنہٕ چھَنہٕ اُستادن نظرٕے ترٛٲومٕژ بچہِ سٕنٛدِس رویس۔ تنہٕ چھُنہٕ بچہِ سُنٛد رویی وُچھمُت اُستادن۔ مگر اکھ دۄہ بنیو، یُتھُے وۄنۍ بچہِ ووٚتھ تھوٚد، أمۍ یُتھُے بوزناوُن لوگ، دوٚپنس، "گوٚبریا، از ہا شُبٮ۪کھ ژٕ برونٛٹھ کنہِ۔ از ہا شُبٮ۪کھ ژٕ برونٛٹھ کنہِ۔" امہِ منٛز یۄس کتھ تۄہہِ نیرِ، سۄ رٔٹۍزیو واللہ۔ فار ایور لگِوٕ بکار۔ بڑٕ رُت، بڑٕ رُت نۄقطہٕ، بڑٕ رُت نۄقطہٕ واللہ۔ بڑٕ رُت۔ صوت الاولیاء یِہوے درس دِوان واللہ۔ دپان، حضرت، از تامتھ تھوٚوتھس پٔتۍ کِنۍ، از تھوٚوتھس برونٛٹھ کِنۍ، یہِ کیٛاہ؟ دوٚپُن، مےٚ پیٚیہِ نہ ژھایہِ کُن نظر، وۄنۍ چھُ یتھ ریشس موے آمُت۔ کینٛہہ توٚر نہٕ فِکرِ؟ ریشس چھُ، یتھ رویس چھُے موے آمُت۔ اوٚتامتھ اوسُے خۄش شکیٖل روے۔ پرٛون اوسُکھ، صاف شفاف اوسُے۔ مےٚ دوٚپ، اُستادس ما وۄتھِ نظر غلط؟ بچہِ ٲسِتھ، مرد ٲسِتھ، لڑکہٕ ٲسِتھ، امام اعظم صٲب نہٕ اہنٛدِس رویس کُن وُچھان کینٛہہ۔ پرٛون چھُے روے، صاف چھُے روے۔ دوٚپُن، آز چھُے نہٕ اتھ موے آمُت۔ وۄنۍ شُبٮ۪کھ ژٕ برونٛٹھ کُن۔ مےٚ کُن چھِوا سٲری؟ ییٚتہِ چھِوا؟ دٔپِو، یُس وۄنۍ ہتہٕ بزے رکٲژ پران راتس، یِہوے دپان، خدایا، سُہ تہِ چھُ تیٚلہِ عجیٖب معاملہ، ییٚلہِ ژٕ مُجرِمس تہِ معاف کرکھ، ییٚلہِ ژٕ مُجرِمس تہِ بخشکھ۔ وۄنۍ بوز۔ دپان تِم، یِہٕنٛز زبٲنۍ ہر وقتہٕ تر روز از ذِکرِ ذاتِ پاکِ حضرتِ اللہ۔ رحمتُک نبی فرماوان، رحمتُک نبی فرماوان صلی اللہ علیہ وسلم، لوٚگ سیس تتھ روضس بلاے پنُن عیال ہٮ۪تھ، ووٚندمس کرٛیٚہن ماز یِمن کلماتن، فرمووُکھ، یدخلون الجنۃ وهم یضحکون۔ ؤنِو اَکے لٹہِ سٲری سبحان اللہ۔ اللہ، اللہ، اَکے لٹہِ وَن محبتن سبحان اللہ۔ فرمووُکھ، یدخلون الجنۃ وهم یضحکون۔ وَل سا ژےٚ تہِ ٲسٕے زبان تر ذِکرِ خۄداے سۭتی۔ گژھ ژٕ تہِ گوٚکھ وۄنۍ یِتھَے پٲٹھۍ۔ مگر ییٚلہِ جنتس اژکھ، یِمن ذِکرِ خۄداے کرن والٮ۪ن، یِمن کثرت سان ذِکر کرن والٮ۪ن، یِمن یُتھُے ناد یی، ؤلِو أژِو جنتس، مگر دپان یِم آسن تمہِ ساتہٕ اسان۔ یِہنٛدٮ۪ن روین پٮ۪ٹھ آسہِ تبسم۔ کینٛہہ توٚر نہٕ فِکرِ؟ تُہۍ چھِوا مےٚ کُن سٲری؟ یِہنٛدٮ۪ن روین پٮ۪ٹھ آسہِ، بڑیون، بڑیون۔ اللہ، یِہنٛدٮ۪ن روین پٮ۪ٹھ آسہِ تبسم واللہ۔ ہشاش بشاش آسن۔ اور یہِ گوٚو تبسم یِہنٛدٮ۪ن روین پٮ۪ٹھ، خوشی ہٕنٛدۍ آثار۔ مگر انعام یُتھُے یِم رٹن تہٕ تمہِ ساتہٕ کوتاہ خۄش آسہِ۔ انعام کیٛاہ چھُ؟ تُہۍ نہ چھِو ییٚتہِ کینٛہہ، تُہۍ چھِوا ییٚتہِ سٲری؟ انعام کیٛاہ چھُ؟ پٔرِو، والذاکرین اللہ کثیرا والذاکرات اعد اللہ لہم مغفرۃ و اجرا عظیما۔ بوٚڑ اجر۔ بڑِ ون، بڑِ ون۔ أسۍ کرو نماز ادا، بڑِ ون۔ بوٚڑ اجر، اکھ گوٚو بوٚڑ اجر، بیٚیہِ کیٛاہ رب العالمین دپان؟ مغفرت۔ یِمن مغفرت دِمن، تِمن دِمو بوٚڑ اجر۔ اجر تہِ دِمہوکھ تہٕ مغفرت تہِ دِمہوکھ۔ اجر تہِ دِمہوکھ، مغفرت تہِ دِمہوکھ۔ یہِ کُن چھُوا سٲری؟ اکہِ لٹہِ مُژراو زبان تہٕ بڑِ بڑِ پَر۔ صلی اللہ علیک یا رسول اللہ وسلم۔ اللہ صلی اللہ۔ اکہِ حدیث پاکٕچ کر وضاحت تہٕ أسۍ پرو أتھۍ سۭتۍ نماز۔ مےٚ چھا اجازت تۄہہِ سارنٕے ہٕنٛدِ طرفہٕ؟ اکوے حدیث شریف تہٕ بس، أتھۍ سۭتۍ دِمو أسۍ حضرتن دعوت۔ فرماوان، ییٚمہِ رٲژ معراجس کھوٚت محمد رسول اللہ۔ وٕچھان، مُشاہدٕ چھُ کران۔ زُو میٲنۍ، مُشاہدٕ چھُ کران، وٕچھان چھُ تمام مناظر۔ أتھۍ اثناہس منٛز وٕچھُن اکھ منظرا، اتہِ وٕچھُن عرشس تلہٕ کنہِ کُس تامتھ نوٗرس منٛز چھُپِتھ۔ نوٗر۔ نوٗر چہِ ژادرِ چھِ أنٛدۍ أنٛدۍ، أتھۍ منٛز کُس تام بختہٕ بوٚڑ۔ کینٛہہ توٚر نہٕ فِکرِ، تیٚلہِ آسہِ ہے نہٕ تۄہہِ سبحان اللہ پوٚرمُت۔ أتھۍ منٛز ہسا کُس تامتھ نوٗرس منٛز ؤلِتھ۔ اما چھُ کُس؟ مےٚ کُن چھُوا؟ اللہ۔ دپان، نہ چھُ کانٛہہ نبی تہٕ نہ چھُ کانٛہہ ملک۔ نبیو منٛز تہِ چھُنہٕ کانٛہہ، رسوٗلو منٛز تہِ چھُنہٕ کانٛہہ، ملکو منٛز تہِ چھُنہٕ کانٛہہ۔ یہِ کُن، یہِ کُن، یہِ کُن، یہِ کُن۔ ٲخری کتھ۔ اتھ چھُ کُس؟ اتھ عرشس تلہٕ کنہِ نوٗرس منٛز چھُپِتھ، یہِ ما سہل اور کُس واتہِ؟ اتتھن جاے میلٕنۍ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ یہِ ترِ دانہسٕے فِکرِ۔ اتتھن جاے میلٕنۍ۔ فرشہِ کِس عرشس تلہٕ کنہِ جاے۔ چھُ کُس؟ چھُ کُس؟ دوٚپُن، حضرت، ونہوے حض، یہِ کُس چھُ؟ أمِس آسہٕ کینٛہہ کالٹی، أمِس ٲسۍ کینٛہہ صفت۔ یِم أمِس اندر یِم کالٹی آسہٕ نا، یِم آیہِ تٔمِس عرشہِ کِس آگس پسند تہٕ جاے دِژ عرشس تلہٕ کنہِ۔ تۄہہِ کھٔژوٕ نِندٕر؟ اکھ کتھ ونو۔ اصل ٲسٕس کیٛاہ کالٹی؟ بوزُن لایق چھُ۔ خصوٗصاً چھُس بیٚیہِ یہِ پیغام دِوان پننٮ۪ن جوانن۔ خصوٗصاً ونان۔ خصوٗصاً۔ بس۔ یہِ چھُم شوق، وقتُک جوان گوٚژھ دیٖنس کُن رٲغب گژھُن۔ وقتہٕ کِس جوانس گٔژھ دیٖنٕچ دگ آسٕنۍ۔ وقتہٕ کِس جوانس گٔژھ دیٖنٕچ تڑپ آسٕنۍ۔ وقتُک جوان گوٚژھ عاشقِ رسول آسُن۔ وقتُک جوان گوٚژھ درود خوان آسُن۔ وقتُک جوان گوٚژھ سنتِ رسولُک پیکر آسُن۔ وقتُک جوان گوٚژھ باخدا اطاعتِ الٰہیس منٛز پنُن پان رنگراوُن۔ وقتُک جوان گوٚژھ اطاعتِ رسولس منٛز پنُن پان رنگراوُن۔ وقتُک جوان گوٚژھ نعت خوان آسُن۔ وقتُک جوان گوٚژھ پانٛژن نمازن رٲچھ کرن وول آسُن۔ کیازِ کٔرٕتھ یہِ پنٕنۍ جوٲنی تباہ؟ کیازِ کٔرٕتھ یہِ پنٕنۍ جوٲنی ضایع؟ اتھ مۄکلیووُے سُہ مۄلٕے، اتھ مۄکلیووُے سُہ وقارٕے، اتھ مۄکلیووُے سُہ عزتٕے، اتھ مۄکلیووُے سُہ قۭمتھٕے۔ پتھر پیوٚو، مۄکلیو، لتہٕ مٔنٛجۍ گوٚو۔ کانٛہہ پاور چھُے نہٕ وۄنۍ۔ کُس حض چھُ؟ فرموکھ، یِم کالٹی چھِ أمِس، اوے چھَس عرشس تلہٕ کنہِ جاے۔ سہل ما چھُ عرشس؟ نہ، کینٛہہ چھُنہٕ سمجھ یِوان۔ عرشس تلہٕ کنہِ جاے۔ اللہ، بوز وۄنۍ کیٛاہ چھُس۔ فرموکھ، یہِ حض چھُ سُہ شخص۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ صوت الاولیاء یِہوٚے درس دِوان۔ هذا رجل كان في الدنيا لسانه رطب من ذكر الله۔ خدا کو بھول گئے ہم فکر روزی میں، خیال رزق ہے رزاق کا اب خیال نہیں۔ خیال رزق ہے۔ دپان یہِ حض سوٗز۔ أمِس فرشس پٮ۪ٹھ اوسمُت یہِ کالٹیا، أمۍ سٕنٛز زبان چھَنہٕ زانٛہہ ژھٮ۪نَے گٔمٕژ اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش۔ ییٚلہِ ییٚلہِ زبان اوس یَلہٕ ترٛاوان، تیٚلہِ تیٚلہِ اوس ذِکرِ خۄدا نیران۔ ییٚلہِ ییٚلہِ زبان یَلہٕ ترٛاوان اوس، تیٚلہِ تیٚلہِ اوس عرشہِ کِس آغس یاد کران۔ اللہ، اکھ اوسُس یہِ کالٹیا۔ مےٚ کُن چھُوا؟ مےٚ کُن چھُوا؟ خصوٗصاً تِم بیٚیہِ وقتہٕ کٮ۪ن جوانن یہِ پیغام، واللہ۔ وُنہِ چھُ وقت، وُنہِ چھُ وقت۔ شُکر پر، وُنہِ چھُس حیات۔ فرموکھ۔ بیٛاکھ چیٖز ہسا اوس أمِس، ییٚمِس یہِ فرشہِ پٮ۪ٹھ عرشس تل کَنہِ جاے میلے، میلٮ۪س نہٕ تہٕ اَدٕ کیٛاہ؟ وقلبه معلق بالمساجد۔ بس، یُتُے اوسُس خیال واتان، یُتھُے صُبحن نیران اوس نماز پٔرِتھ، اَتھٕ ٲسۍ کارس سۭتۍ، اَتھٕ ٲسۍ کارس سۭتۍ، دِل اوس یارس سۭتۍ۔ اَتھٕ ٲسۍ کارس سۭتۍ، مگر دِل اوس یارس سۭتۍ۔ دِلس منٛز اوس یُتُے خیال، دِلس منٛز اوس یِژٕے تڑپ، دِلس منٛز اوس یِژٕے درد، دِلس منٛز اوس یُتُے شوق، دِلس منٛز اوس یُتُے ذوق، دِلس منٛز اوس یُتُے تمنا، دِلس منٛز اوس یُتُے شوق۔ کر واتہِ پیشن تہٕ بہٕ اژٕ ہا، کر واتہِ دِگر تہٕ بہٕ اژٕ ہا، کر واتہِ شام تہٕ بہٕ اژٕ ہا، کر واتہِ خۄفتن تہٕ بہٕ اژٕ ہا۔ اتھ منٛز ٲسٕس یِژٕے درد، اتھ منٛز اوسُس یُتُے شوق۔ بس یُتُے۔ یہِ اوس صُبحن نماز پٔرِتھ نیران، دپان اوس، کر واتہِ؟ قلبه معلق بالمساجد۔ بیٛاکھ کالٹیا تہِ ٲسٕس۔ اللہ، اللہ، اللہ۔ یِم سہل، یِم سہل۔ ییٚمِس اندر یِم کالٹی آسن، حضرت، بیٛاکھ کالٹی کیٛاہ چھس؟ فرمووُکھ، ولم یستصحب لوالدیہ۔ اکے لٹہِ مُژراو زبان تہٕ بڑٕ ون نبی سٕنٛدے لولہٕ، یا رسول اللہ۔ آ، دۄشوے اتھٕ کڑ کھڑا، ثبوت لولُک، یا رسول اللہ۔ فرمووُکھ، ولم یستصحب لوالدیہ۔ یہِ چھُ سُے خان مولا، یہِ چھُ سُے خان مولا۔ مول تہِ اوسُس، موج تہِ ٲسٕس، مول تہِ اوسُس، موج تہِ ٲسٕس، مگر زانٛہہ چھُنہٕ بدرد ووٚنمُت پننِس مٲلِس۔ زانٛہہ چھُنہٕ بدرد ووٚنمُت پننہِ ماجہِ۔ زانٛہہ چھُنہٕ ووہوڑ کوٚرمُت پننِس مٲلِس۔ زانٛہہ چھُنہٕ ووہوڑ کوٚرمُت پننہِ ماجہِ۔ کیٛاہ راوٕے؟ نماز تہِ چھُکھا پران تہٕ مٲلِس چھُ تہٕ ہٲبتھ تہِ تھوٚمُت۔ نماز چھُکھا پران تہٕ مگر یِوان یِوان چھے موج کھوژان۔ یہِ کیٛاہ رووُے؟ یہِ کیٛاہ گُدریووُے؟ لۄکچارس منٛزٕے چھُ تھا ماجہِ ہٲبتھ تھوٚمُت۔ لۄکچارس منٛزٕے چھُ ہنا مول تھوٚمُت دبٲیِتھ۔ یہِ کیٛاہ رووُے؟ بلکہِ فرشہِ پٮ۪ٹھ دِژٕس خۄداین عرشس تل کنہِ جاے۔ مگر جاے دِژنس اوے، دوٚپُن، ولم یستصحب لوالدیہ۔ أمۍ چھَنہٕ زانٛہہ تہِ وووُر کٔرمٕژ مٲلِس ماجہِ۔ یہِ چھُنہٕ زانٛہہ تہِ واپس ووٚتھمُت مٲلِس ماجہِ۔ أمۍ چھَنہٕ زانٛہہ تہِ لعن طعن کٔرمٕژ مٲلِس ماجہِ۔ آز چھا ژےٚ تِم تہِ نظرِ گژھان، یِم نہ جانے یِمن مول موٗدمُت تہٕ مگر روٗدے خٲرانہِ نیران کینٛہہ۔ آے خۄدایا، آے خۄدایا، یہِ کیٛاہ رووُے؟ یہِ کیٛاہ کوٚرُتھ؟ ژےٚ چھُتھا ماجہِ ہٲبتھ تھوٚمُت؟ ژےٚ چھُتھا مٲلِس ہٲبتھ تھوٚمُت؟ نہ۔ بلکہِ ییٚلہِ ییٚلہِ مٲلِس برونٛٹھ کُن گژھان آسہِ ہا، کتہِ ٲسۍ دپان، مےٚ ہا چھُ بوٗزمُت بابا۔ اتے ٲسۍ برونٛٹھ کنہِ ونان، بابا، مےٚ ہا بوٗزمُت۔ دپان ہا، سُہ تہِ چھُ اکھ مول، یُس مول اولاد سٕنٛدِس حقس منٛز اتھٕ تھوٚد تُلہِ۔ ییٚلہِ اولاد سٕنٛدِس حقس منٛز اتھٕ تھوٚد تُلہِ، اتھ دُعاہس چھنہٕ وتہِ کُنہِ رکاوٹ۔ اتھ دُعاہس چھنہٕ وتہِ کُنہِ ٹھوٚرُے۔ میانہِ بابا، میٲنِس حقس منٛز کر تہٕ دُعا، بہٕ چھُس بیمار۔ بابا، میٲنِس حقس منٛز کر تہٕ دُعا، بہٕ چھُس بے روزگار۔ بابا، میٲنِس حقس منٛز کر تہٕ دُعا، بہٕ چھُس بے اولاد۔ بابا، میٲنِس حقس منٛز کر تہٕ دُعا، مےٚ گوٚژھ رُت ہدایت میلُن۔ یہِ چھے مٲلۍ سٕنٛدِس دُعاہس خصوٗصیت، یہِ چھے مٲلۍ سٕنٛدِس دُعاہس اجابت، یہِ چھے مٲلۍ سٕنٛدِس دُعاہس عظمت، یہِ چھے مٲلۍ سٕنٛدِس دُعاہس شان۔ یِہوٚے مول چھُ دبومُت، یِہوٚے أمۍ سٕے مٲلِس چھُ تھوٚمُت تھوٚمُت۔ یِہوٚے مول چھُکھ آز بدناوان، یِہوٚے مول چھُ آز بدناوان۔ یہِ کیٛاہ روو؟ میلی، مۄکلی نہٕ سکوٗن، اتھ کیٛاہ گژھِ؟ مۄکلی نہٕ آرام، اتھ کیٛاہ گژھِ؟ مۄکلی نہٕ چین، اتھ کیٛاہ گژھِ؟ نہ۔ فرشہِ پٮ۪ٹھ عرشس تل کنہِ جاے رٹٕنۍ، یہِ چھا سہل؟ ییٚمہِ سٕنٛز زبان روٗز تر از ذِکرِ ذاتِ پاکِ حضرت اللہ، وقلبہ معلق بالمساجد، اور بیٚیہِ ییٚمہِ سُنٛد دِل روٗد یُکنتھٕے اٹکِتھ، ییٚمہِ سٕنٛدِس دِلس منٛز بس یُتُے خیال، بہٕ گوٚژھُس پانٛژھ وقت باجماعت نماز پرُن، اور ولم یستصب لوالدیہ، زانٛہہ تہِ چھُنہٕ مٲلِس ماجہِ بدرات، زانٛہہ تہِ چھُنہٕ مٲلِس ماجہِ اللہ روبومُت، زانٛہہ تہِ چھُنہٕ مٲلِس ماجہِ وۄہوڑ کٔرمٕژ۔ مایہِ سان، محبت سان أمِس مٲلِس ماجہِ پیش یِوان۔ سکوٗن تہِ میلی، آرام تہِ میلی، رزقس برکت تہِ میلی، انشاءاللہ الرحمن ہر کانٛہہ چیٖز میلی۔ مگر ییٚلہِ ذِکرِ منٛز لگہِ ہا، اتھ ذِکرِ چھُے دِوان انعام ذاتِ پاکِ حضرتِ۔ ہُہ ذِکِر چھا وۄنۍ؟ ہۄتھ ذِکرِ منٛز چھُ نۄقصان۔ یۄس وانہٕ پینٛڈٮ۪ن پٮ۪ٹھ ذِکِر۔ مےٚ کُن چھُوا؟ تتھ منٛز کیٛاہ چھُ؟ بڑِ ون، بڑِ ون۔ اللہ۔ تتھ منٛز نۄقصان۔ اتہِ ہُمہِ سُنٛد تہِ یاد، اتہِ ییٚمہِ سُنٛد تہِ یاد، اتہِ ہُمہِ سُنٛد تہِ کتھا، اتہِ ییٚمہِ سٕنٛز تہِ کتھا۔ اتھ منٛز چھُ نۄقصان۔ اتہِ اپُز، اتہِ غٲبت، اتہِ وناونی، اتہِ فضوٗل کلام۔ تمہِ کھۄتہٕ چھا بہتر ژھۄپہٕ؟ تۄہہِ نے چھُو کتھٕے کران۔ تمہِ کھۄتہٕ چھا بہتر ژھۄپَے؟ اللہ، اللہ۔ مگر ژھۄپہِ کھۄتہٕ چھُ بہتر ذِکِر۔ مگر ذِکِر، ہُہ ذِکِر، یتھ ذِکرِ منٛز نبی سُنٛد نعت آسہِ، یتھ ذِکرِ منٛز نبی صٲبُن درود آسہِ۔ مےٚ کُن چھُوا؟ یتھ ذِکرِ منٛز نبی صٲبُن درود آسہِ، یتھ ذِکرِ منٛز نبی صٲبُن نعت آسہِ۔ اکھ آلوہ کروس تہٕ بس، اللہ قربان لگہِ نَے پایہِ نازن۔ تَلہٕ سا کُس کُس وَنان سُہ، سُہ کٔڑِو اَتھٕ نٮ۪بر، مگر زِندٕ دِل دیٖزیو اکھ آلو۔ بہٕ وٕچھٕ ہا وٕنکیٚنَس اِنشاءاللہ، ییٚلہِ دِلہِ نیرِ نا آلو، اَتھ چھِ لذت، اَتھ چھِ لذت، اَتھ چھُ میچھر، اَتھ چھُ مَزٕ۔ قربان لگہِ نَے پایہِ نازن۔ اَمے مایہِ چانے راتھ دۄہ چھُس نالہٕ دِوان۔ چھم مال دولت جاہ و حشمت، یِمے نعت پرٕنۍ چٲنۍ۔ یوٚدوَے ژٕ منظوٗر تھاو ہمساے چھم مےٚ سلطٲنی۔ قربان لگہِ نَے پایی نظر، لگیا میٲنۍ جوان۔ امہِ مایہِ چانے راحت دۄہ چھُ چٲنۍ لولہٕ لگیا اے شہ لولا۔ توے آستان پتہٕ آستان پھیٖرِتھ وۄنۍ ژےٚ دِوٲنی۔ بیک زبان سٲری، قربان لگہِ نَے پایی نظر لگاے میٲنۍ جوان۔ امہِ مایہِ چانے راحت دۄہ چھُس۔ خدایا، از تھاوتن یہِ جماعت آباد۔ آمیٖن کرن وٲلۍ تھاوُکھ سلامت۔ یہِ جماعت تھاو۔